سواگت چھُ تُہُنٛد KBC کون بنے گا کرور پتی یَس منٛز چھُ تُہُنٛد ہارپِک سواگت۔ گۄڈٕنیُکُے کنٹینٹ چھُ اَسہِ چُنمُت، اَسہِ دیُن فاسٹسٹ فنگر أنٛدی، تَتھ منٛز چُن مےٚ پننُے ہمساے لڑکہٕ تہٕ أسۍ چھِ أمِس دعوت دِوان گُلہٕ کراٹر، یُس زن یوٚتن یِیہِ، یوٚتن ہاوِ پنٕنۍ نامے اعمال۔ بیٚہہ سا پتھر، یہِ چھُ کران زن چھُ کۄکر ژلناونہِ آمُت۔ گۄڈٕنیتھ پرٛژھو أسۍ أمۍ سٕنٛدِ لایفہِ مُتعلِق، وَنہو تۄہہِ أسۍ، یِم چھِ واریاہ دوٗرِ پٮ۪ٹھ آمٕتۍ۔ یِم تھاو سا پتھر أکِس منٹ، یِمن دِ پنُن انٹروڈکشن۔ یِم آیہِ واریاہ دوٗرِ پٮ۪ٹھ تہٕ یِمن وَنو أسۍ کینٛہہ سوال جورا، وٕچھو یِم کیٛاہ وَنن۔ تُہۍ ؤنۍتو اَسہِ گُلزار صٲب، اگر تُہۍ یِم پونٛسہٕ ییٚتہِ زیٖنوٕ، تُہۍ کیٛاہ کٔرِو یِمن پونٛسن؟ بہٕ اَنہٕ گۄڈٕ پانس پَلو۔ واریاہ اُنچہِ وِچار چھُے ژےٚ، تہٕ کرو أسۍ پنٕنۍ گیم سٹارٹ۔ یِمن کیٛاہ آسہِ باسان، یہِ ووت پب جی یَس منٛز پرو پٕلیر۔ أسۍ کرو پنٕنۍ گیم سٹارٹ ییٚمہِ طریٖقہٕ۔ گۄڈٕنیُکُے سوال تُہنٛدِس وال ٹُو والس پٮ۪ٹھ یِتھ کٔنۍ، دِلبرو دِل کر سمندر ادوس منٛز مٲدانس۔ منٛز مٲدانس کرنہِ کیٛاہ اوس وسُن؟ تُہنٛدۍ اوپشن۔ نمبر 1 کُشتی، نمبر 2 کبڈی، نمبر 3 لڑٲے، نمبر 4 لو۔ مےٚ باسان، اتھ گژھِ آسُن، اتھ سوالس، دِلبرو دِل کر سمندر، اتھ گژھِ آسُن، فُٹ بال تہِ لگٮ۪س نہٕ کینٛہہ نا۔ کراٹی، سۄ تہِ لگٮ۪س نہٕ، بہٕ چھُس نہٕ کراٹرٕے۔ دِلس سۭتۍ، دِلس سۭتۍ۔ دِلبرو دِل کر سمندر، کتھ سۭتۍ چھُ اتھ کنیکشن؟ اتھ چھُ لوس سۭتۍ کنیکشن۔ دِما بہٕ نمبر 4س پٮ۪ٹھ؟ لوس پٮ۪ٹھ، لوس پٮ۪ٹھ۔ وال ٹُو وال جی، نمبر 4 لوس پٮ۪ٹھ کٔرِو مارک۔ بالکل صحیح جواب، بالکل صحیح جواب۔ گۄڈٕنِکسٕے سوالس پٮ۪ٹھ تٔروٕ تۄہہِ چِٹھۍ۔ چِٹھۍ۔ بیٚیہِ تٔروٕ چِٹھۍ، یہِ دیٖزیو ہمساے باے۔ یہِ دِمو ہمساے باے، چِٹھۍ۔ بالکل۔ سوال نمبر 2، وۄنۍ گِنٛدزیو اصل پٲٹھۍ، تِکیازِ تۄہہِ گوٚژھوٕ نہٕ پیوٚن یہِ چِٹھۍ ہن ییٚتہِ کڑٕنۍ، بہٕ کڑٕ زنٛگہٕ کھکھڑِ ییٚتہِ تتھ تھٔج ہٮ۪س۔ نہ، بہٕ کر بنہٕ کرور پتی، مےٚ چھےٚ یِمے چِٹھے ہوت زینٕنۍ۔ امہِ پتہٕ پٮ۪ٹھ لاگکھ ژٕ پونٛسہٕ زینٕنۍ۔ سوال نمبر 2، تُہنٛدِس وال ٹُو والس پٮ۪ٹھ ییٚمہِ طریٖقہٕ۔ ژےٚ کیٛاہ چھے DOB؟ Option چٲنۍ، 1998، 1996، 1986، 1985۔ ییٚتہِ چھا ژلنٕچ باتھا کینٛہہ؟ کیٛازِ؟ بہٕ زن انہٕ ہن کینٛہہ پایپ لاینہ چھا؟ Phone a friend. Phone a friend, کٔرِو۔ فون آ فرینڈ ہٮ۪کوس نہٕ کٔرِتھ کینٛہہ، فرینڈ ہٮ۪کون بُلٲوِتھ، پونٛسہٕ چھِنہٕ فونس کینٛہہ۔ بُلٲوۍ ہُن۔ کُس اکھ انہِ ہن؟ أنۍ ہن ہُہ رمہٕ۔ رمے انہٕ نا؟ رمضان صٲبس یی آلو کرنہٕ۔ سپاہیو، بیٹھو اندر۔ ہتو رمو، توٚت یہِ واتھ تمہِ پتہٕ۔ چھا رمہٕ دب؟ آ، یہِ گوٚو رمہٕ دب۔ أمِس چھِ ونان اصلی دب دب۔ چون یار ہسا پھسیو کوسچنس أکِس پٮ۪ٹھ۔ کوسچن چھُ ییٚمہِ طریٖقہٕ، ژےٚ کیٛاہ اوسُے DOB؟ مےٚ ہا مےٚ۔ 1998، اوپشن، 1995، 1998، 1996، 1983۔ غلط۔ سٲری زٕ غلط۔ زورٕ وَن، زورٕ۔ غلط گوٚو، ژےٚ چھےٚ پتہ؟ أسۍ گوٚو اَکہِ دۄہ ہسپتال۔ چانہِ ماجہِ ہا دوٚپ، مطلب، نٔرسہِ دوٚپ تٔمِس، أمِس کیٛاہ ڈیٹ آف بٔرٕتھ؟ دوٚپنَس، أمِس چھِ ڈیٹ آف بٔرٕتھ، ییٚمہِ دۄہ سوٚت سوٚت روٗد اوس پٮ۪وان۔ ییٚمہِ دۄہ سوٚت سوٚت روٗد اوس پٮ۪وان۔ سُہ چھُنہٕ ییٚتہِ جوابٕے اَسہِ، اس لیے تُہۍ یِیِو ییٚتہِ زنٛگہٕ کھکھڑِ کرنہٕ۔ کِٹھۍ نٮ۪بر، کِٹھۍ کر نٮ۪بر، کِٹھۍ کر نٮ۪بر۔ یِوان چھِ کتہِ کتہِ پٮ۪ٹھ۔ دوٚیِم کنٹینٹ یُس زن اَسہِ چُنمُت چھُ، امہٕ کالا، یُس زن یوٚتن یِیہِ، سُہ ہاوِ پنٕنۍ کارکردگی۔ سلام۔ وعلیکم سلام، ہنٛگ تہٕ منٛگ چھُنہٕ نمبر ژےٚ۔ وۄمید ٲسٕم، کٔتۍ تام ووتُس یوٚتام۔ شُکریہ، شُکریہ۔ یِم زن واریاہ نرم مِزاز آیہِ وانۍ مےٚ بوزنہٕ۔ تُہۍ ونیاوٕ مےٚ کالا، وۄنۍ گوٚو چھُو تُہۍ رازما دالا۔ تہٕ أسۍ ونو گۄڈٕ لُکن تۄہہِ مُتعلِق کینٛژھا۔ تُہۍ کتھ وجہس پٮ۪ٹھ آیوٕ یور؟ مطلب، تُہۍ اگر یِم پونٛسہٕ زیٖنِو، تُہۍ کیٛاہ کٔرِو یِمن؟ مےٚ حظ اوس یی شوق، مول ونان ہر ساتہٕ، "ژٕ چھُکھ نہٕ آنہٕ زینان، کیٛاہ کرکھ خاندر؟" مےٚ دوٚپ، گۄڈٕ بنو روڈ پتی، پتہٕ کرو خاندر۔ یہِ ہسا کروڑ پتی۔ آ، بِلکُل، بِلکُل۔ تہٕ کرو أسۍ گیمہِ ہٕنٛز سٹارٹنگ۔ اوا، اوا۔ سوال نمبر 1 تُہنٛدِس وال ٹُو والس پٮ۪ٹھ ییٚمہِ طریٖقہٕ۔ روزٕ پتھ پہم۔ بہٕ ژھُنَے چپاتھ وٕنۍ۔ یہِ آواز چھے ژےٚ پرٛزناوٕنۍ۔ پرٛزنٲوتھا؟ اتھ اوپشن۔ نمبر 1 چٲنۍ، نمبر 2 چٲنِس مٲلۍ سٕنٛز، نمبر 3 گُروٗ گُلاب کھتری، نمبر 4 سونو نگم۔ وارٕ دِ دھیان، پایپ لاین تہِ چھے۔ مےٚ نَے چھِ ضوٚرتھٕے، یہِ چھِ یِژھ میٖٹھ آواز۔ یِژھ میٖٹھ آواز۔ بیٚیہِ اَکہِ لَٹہِ ہٮ۪کو تُہۍ أسۍ بوزنٲیِتھ۔ بیٚیہِ اَکہِ لَٹہِ بوزنٲیوا؟ یِژھ میٖٹھ آواز۔ یہِ حظ چھُ میون مول گژھان فٲطِر، سُہ چھُ پَتہٕ ڈُلگی آسان دِوان کَمرَس۔ یہِ چھا تٔمۍ سٕے چھٲتۍ خراب؟ زُکام۔ کمپیوٹر جی، نمبر 2، ییٚمہِ سٕنٛدِس مٲلِس پٮ۪ٹھ لگٲیِو مۄہر۔ نہ حظ، تٔمِس پٮ۪ٹھ کوٚت لٲیِو مۄہر؟ بِلکُل صحیح جواب، بِلکُل صحیح جواب۔ یہِ زیٖنِو تۄہہِ کٲٹھۍ۔ یہِ آیوٕ تۄہہِ ایوارڈ دِنہٕ، یہِ ہیٚکِو تُہۍ لٲگِتھ تہِ، نہ حظ، یہِ ہیٚکِو تُہۍ پانَس شان تہِ تھٲوِتھ۔ سوال نمبر 2، تُہۍ لٔگوٕ برونٛٹھ پَکُن۔ سوال تہِ یِن وۄنۍ تھوڑا ہاے لیولہِ ہِنٛدۍ۔ سوال نمبر 2۔ ٹف ہی نا؟ ٹف ہی، ہاں۔ سوال نمبر 2، سٮ۪ٹھاہ سونٛچ سمجھ کے دیجیے جواب۔ تۄہہِ نِش چھِ پایپ لاین تہِ، تُہۍ ہیٚکِو پایپ لاین تہِ یوٗز کٔرِتھ۔ فون اے فرینڈ، فرینڈ کو ادھر بلاؤ۔ سوال نمبر 2، تیرے نام فلمہِ کیٛاہ اوس ناو؟ تُہُنٛد اوپشن، گول مال، دمال، تھری ایڈیٹس تہٕ وینوگوپال ایر۔ اَتھ چھُ مےٚ باسان بیٚیہِ اَکہِ دمال۔ لَٹہِ، بیٚیہِ اَکہِ لَٹہِ۔ تیرے نام فلم کا نام کیا تھا؟ آپ کے آپشن ہیں گول مال، دمال، تھری ایڈیٹس، وینوگوپال ایر۔ کمال چھُس۔ کمالا؟ نہ، دمال چھُ ییٚتہِ، کمال نَے چھُ ییٚتہِ کُنی۔ یِہوے، یِہوے، یِہوے۔ دمال۔ اوا۔ کانفِڈنٹ چھُوا؟ بِلکُل۔ تۄہہِ نِش چھِ پایپ لاین تہِ۔ کینٛہہ چھُنہٕ پرواے، یِہوے چھُ، بہٕ چھُس۔ کمپیوٹر جی، نمبر 2 دمالس پٮ۪ٹھ دِیِو مارک۔ زیُن نا، کٔڑِہُن سا۔ کٔڑِہُن سا ییٚتہِ یہِ۔ جلایہِ وطن کٔرِنۍ، نیرٕ ژٕ نا بنکھ روڈ پٔتی۔ تو کھرا۔ جانہٕ مرگ کرنو، من چھو وہو میانہِ گام، بہٕ ہا دِمے ہارپِک دٲرِتھ۔ وۄنۍ چھُ تُہنٛدِ خٲطرٕ سوال اکھ، تُہنٛدِس وال ٹُو وال سکریٖنس پٮ۪ٹھ۔ سوال چھُ یِتھ کٔنۍ، تُہۍ درٛاوٕ گرِ سفرس، مٲلۍ دیُتوٕ چیٖز اکھ، دوٚپنو، بوٚچھِ لگی کھیٚزِ، ترٛیش لگی چیٚزِ، زالنہٕ وِزِ زٲلزِ۔ سُہ کُس چیٖز دیُتوٕ تۄہہِ مٲلۍ سۭتۍ؟ کومنٹ باکسس منٛز کٔرِو کومنٹ، یُس زن صحیح جواب دِیہِ، تٔمِس ترِ ایوارڈ، تٔمِس دِمو أسۍ پنُن فون نمبر، سُہ ترٛایہِ تتھ 399۔ باقٕے اللہ حافظ۔